گردن چھُس بہٕ تہِ گِلناوان، تُہۍ تہِ گِلناوان۔ مزٕ چھُ مےٚ تہِ لگان تہٕ تۄہہِ تہِ لگان۔ پتہٕ عملی طور امیُک ثبوت پیش کرُن، یہِ چھُ واریاہ کم بستین منٛز نظرِ یِوان۔ بۄچھِ ہیٚتھن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، فاقگی ہُنٛد شکھنہٕ پاوان رحمت للعالمین۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ غٲرس ما چھُ باوان رحمت للعالمین۔ زانٛہہ تہِ غٲرس ما چھُ باوان رحمت للعالمین۔ تھکھ دِوان یامت چھُ ڈیشان بورٕ وولس سڑکہِ پٮ۪ٹھ۔ تھکھ دِوان یامت چھُ ڈیشان بورٕ وولس سڑکہِ پٮ۪ٹھ۔ از تراہم شان داران رحمت للعالمین۔ امی پیغامن أنۍ دشمن تہِ برونٛٹھ کُن، تِم گٔے مجبوٗر یہِ اخلاقِ مبارک وٕچھنہٕ پتہٕ اعلان کرن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ از چھِ مےٚ نِش دوٗرن لُکھ امہِ موٗجوٗب، مےٚ چھُنہٕ یہِ کردار نظرِ یِوان۔ بہٕ چھُس پننہِ گرُک تھاوان خیال، مگر ہمساین ہُنٛد چھُم نہٕ خیال، غریٖب تہٕ غُرباتن ہُنٛد چھُم نہٕ خیال، لاچارن تہٕ بے بسن ہُنٛد چھُم نہٕ خیال۔ ہوٚتہِ آیا وننہٕ ترٛیٚیہِ لٹہِ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ہتا ادٕ چھُکھ نماز پران، روزدر، بیٚیہِ چھُے ریش زیوٗٹھ۔ أسۍ ونو پانسٕے، ادٕ چھے کلس پٮ۪ٹھ ٹوپۍ، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز۔ قیل ومن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابو ییٚلہِ بوٗز، ترٛیٚیہِ لٹہِ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ صحابہٕ گٔے حٲران تہٕ عرض لٔگۍ کرنہِ، کُس حظ؟ کلمہٕ پٔرِتھ یُس نہٕ مُکمل ایٖماندار، یہِ کُس حظ؟ فرموکھ، سُہ یُس پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ ماہِ رمضان چھُ یاد پاوان، یتھ اندر اوسوٕ زیادٕ سخاوت کران جناب محمد رسول اللہ۔ تُہۍ تہِ ترٲوزیو پنٕنۍ اتھٕ یلہٕ۔ أزکہِ پٮ۪ٹھ بنٲوزیو جامع اہل الحدیث واگہٲمِس اندر رمضان کِٹ۔ سۄ واتنٲوزیو علاقہٕ کٮ۪ن تِمن غریٖبن تام، یِم نہٕ سحر وقتس پریشٲنی ہٕنٛدۍ شکار گژھن، یِم نہٕ افطارن پریشٲنی ہٕنٛدۍ شکار۔ وۄنۍ زن کرِ نہٕ کانٛہہ، دپہِ، مےٚ کیٛاہ ضروٗرت چھُ؟ بہٕ کیٛازِ دِمہٕ پنُن رۄپیہِ 1000؟ کِٹہٕ 50 پیٚین بناونہِ، اتھ منٛز گژھِ میون رۄپیہِ 1000۔ پتہٕ چھُس رۄب دپان، "وَأَمَّا مَن بَخِلَ"، یُس اتھ منٛز بخل کرِ۔ کیٛاہ کرِ؟ بخل۔ "وَاسْتَغْنَى"، بیٚیہِ گژھِ بے پرواہ، دپہِ، مےٚ چھُ پنُن پان سیٹ تہٕ مےٚ کیٛاہ بیٚیہِ سُنٛد پرواہ، مےٚ چھُ پنُن عیال آباد تہٕ مےٚ کیٛاہ بیٚیہِ سٕنٛدِ عیالُک خیال تھاوُن، مےٚ چھُ پنُن محلہٕ آباد تہٕ مےٚ کیٛاہ بیٚیِس محلُک خیال تھاوُن۔ "وَاسْتَغْنَى وَكَذَّبَ بِالْحُسْنَى"، بیٚیہِ کرِ اتھ پزرٕ کِس پیغامس جُٹلاونُک کردار پیش۔ یہِ پزرُک پیغام آسہِ نہٕ تصدیٖقس منٛز پیش کران کینٛہہ، یہِ آسہِ تکذیٖبس منٛز پیش کران، یہِ آسہِ جُٹلاونس منٛز پیش کران۔ أمِس آسن ونن وٲلۍ سوشل میڈیا تھرو تہِ ونان، أمِس آسن صبحن تہِ ونان، شامن تہِ ونان، مگر یہِ آسہِ نہٕ ٹس سے مس گژھان۔ یہِ آسہِ پزر جُٹلاون والٮ۪ن منٛز پنُن پان دِوان پیش کٔرِتھ۔ رۄب چھُس دپان، سزا بوز، "فَسَنُيَسِّرُهُ لِلْعُسْرَى"، ہدایتٕچ وتھ تہِ کرے سخت تہٕ جنتٕچ وتھ تہِ کرے۔ جنتس واتُن چھُنہٕ چانہِ خٲطرٕ سہل تہٕ آسان۔ یُس اتھ اندر پنُن پان دی یِمن ترٛٮ۪ن کمزورین اندر پیش کٔرِتھ۔ گۄڈنِچ کٲم کیٛاہ ووٚن مےٚ؟ روزدار۔ دوٚیِم کٲم کیٛاہ ووٚن مےٚ؟ پنُن پان دیُن سخاوتس منٛز پیش کٔرِتھ۔ ترٛیٚیِم کٲم کیٛاہ چھِ؟ قرآنِ پاکس کم از کم اکہِ لٹہِ گردان، اکہِ لٹہِ گردان کرُن۔ کیازِ؟ ابن ماجہُک چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، "ان للہ اہلین من الناس۔" واگہٲمِس منٛز چھِ 10,000 آبٲدی، 10,000 منٛز گٔے کینٛہہ خاص، یِمن أسۍ ونان چھِ یِم گٔے رۄبہٕ وٲلۍ، یِمن رۄب دپان یِم گٔے میٲنۍ خاص۔ 2 ارب چھِ ٹچنگ 2، 2 ارب مسلمانن ہٕنٛز آبٲدی۔ 2 اربن منٛز چھِ کینٛہہ لُکھ خاص۔ کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم یہِ فرمو، "ان للہ اہلین من الناس"، لُکو منٛز چھُ کینٛہہ تِم یِمن أسۍ ونان چھِ اہل اللہ، اللہ وٲلۍ، یِم رۄبس قریب، یِم رۄب سٕنٛدۍ محبوب۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من هم؟ یِم کم گٔے یِم رۄبس قریب؟ سُہ کُس آسہِ بدقسمت یُس نہٕ یژھان آسہِ بہٕ تہِ گوٚژھُس آسُن قریب ذاتِ پاکہِ حضرت اللہ؟ مگر تِم کم حض یِم رۄبس قریب یا رسول اللہ؟ فرموکھ، ہم اہل القرآن، اہل اللہ و خاصتہ۔ اگر یژھان چھُکھ بہٕ تہِ گوٚژھُس آسُن تِمن منٛز یِم رۄبس ساروٕے کھۄتہٕ قریب، یِم ساروٕے کھۄتہٕ محبوب، تِم کم گٔے؟ ہم اہل القرآن۔ تِم گٔے تِم یِمن قرآن مجیدس سۭتۍ رشتہٕ چھُ مضبوٗط تہٕ مستحکم۔ اہل قرآنٕے گٔے اہل اللہ اور اہل قرآنٕے گٔے رۄب سٕنٛدۍ خاص بندہ۔ مگر یِم أسۍ، اسہِ چھُ سورُے کینٛہہ پسند، مگر قرآن مجید بوٗزِتھ چھِ اسہِ زامنہِ یِوان۔ أسۍ چھِنہٕ ماہِ رمضانس تہِ قرآن مجیدٕچ اکھ پارٕ بوزنہٕ خٲطرٕ تیار۔ بہٕ تہٕ تُہۍ، میون عیال تہٕ چون عیال، أزکے پٮ۪ٹھ ژھارہوکھ أسۍ تِم مسجد ییٚتہِ الم ترہ پٮ۪ٹھ آسہِ ترٲوی چلان۔ تتھ مسجدِ منٛز گژھو أسۍ کمٕے پہم، ییٚتہِ أڑ پارٕ تہٕ دوٗن پارٕ یِیہِ أکِس تراوی منٛز تلاوت کرنہٕ۔ گہے کھٹہِ کھٹہِ گہے ننوان آگاہ۔ گہے کھٹہِ کھٹہِ گہے ننوان آگاہ۔ دِوان چھُکھ زندگی سامان آگاہ۔ دِوان چھُکھ زندگی سامان آگاہ۔ دۄہس راتس پھٔلِن زٮ۪و شُکُر کٔرِ کٔرِ۔ دۄہس راتس پھٔلِن زٮ۪و شُکُر کٔرِ کٔرِ۔ ادا ما سپدِ حق اخدان آگاہ۔ ادا ما سپدِ حق اخدان آگاہ۔ گہے کھٹہِ کھٹہِ گہے ننوان آگاہ۔ سُہ کُس ہیٚکہِ گرٛنٛد کٔرِتھ چانٮ۪ن ینامن؟ سُہ کُس ہیٚکہِ گرٛنٛد کٔرِتھ چانٮ۪ن ینامن؟ چھِ گِنتی پان اَتی دیوان آگاہ۔ چھِ گِنتی پانہٕ اتی دیوان آگاہ، دِوان چھُکھ زندگی سامان آگاہ۔ وُڑُن وتھرُن دِتُتھ، کھیوٚن چیوٚن ژےٚ بخشُتھ۔ وُڑُن وتھرُن دِتُتھ، کھیوٚن چیوٚن ژےٚ بخشُتھ۔ بسُن کیُتھ ژےٚ دِتُتھ سامان آگاہ۔ بسُن کیُتھ ژےٚ دِتُتھ سامان آگاہ۔ سمندر بال جاناوار کُلۍ کٔٹۍ، سمندر بال جاناوار کُلۍ کٔٹۍ، پران تسبیح کران شُکران آگاہ، پران تسبیح کران شُکران آگاہ۔ چھُ بندے نوتوان منظور خالد، رچھُن از شرِ شیطان آگاہ، رچھُن از شرِ شیطان آگاہ۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ مسلمان، الحمدللہ۔ اسہِ چھُ سوزنہٕ آمُت رہبر کامل، مرشد کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کٔر أسۍ زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ مکمل رہنمٲیی تہٕ رہبری۔ از چھِ أسۍ جامع اہل الحدیث واگہامہ بجبیاراہس اندر استقبال رمضان کہِ حوالہٕ جمع سپٕدمٕتۍ۔ یتھ رٮ۪تس متعلق تہِ کٔر اسہِ مکمل باوت، کِتھ پٲٹھۍ کٔرِو استقبال، کِتھ پٲٹھۍ یِیِو تُہۍ ماہ رمضانس لول برنہٕ خٲطرٕ، امِچ باوت تہِ کٔر پننِس پیغام مقدسس اندر پیغمبر رحمت صلی اللہ علیہ وسلم ہاو۔ تِم ٲسۍ پننٮ۪ن ساتھین کران جمع ماہ شعبانس اندرٕے۔ اتے ٲسۍ تِمن ماہ رمضانٕچ عظمت فکرِ تاران، یُس حدیث علماء کرامو چھُ اصل بنومُت، یُس حدیث بوزنہٕ پتہٕ، وٕچھنہٕ پتہٕ لطائف المعارف کہِ حوالہٕ حافظ ابن رجب الحنبلی رحمت اللہ علیہ کرن بیان، هذا الحديث أصل في تهنئة الناس بعضهم بعضا بشهر رمضان۔ مسلمانو، یِہوٚے حدیث چھُ سُہ یس بنیاد چھِ، یہِ رٮ۪تھ یِنس پٮ۪ٹھ آسہِ مسلمان أکِس اکھ خوشخبری بوزناوان، مبارک بٲدی دِوان، ماہ رحمت و مغفرت کِس آمدس پٮ۪ٹھ آسہِ أکِس اکھ مبارک بٲدی ہُنٛد پیغام واتناوان مسلمان۔ حدیث چھُ حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس سنن نسائی کہِ حوالہ یتھ اندر بیان کوٚرُکھ، أتاكم رمضان شهر مبارك۔ اے شعبانس اندر واز بوزن والیو، یِتھ پٲٹھۍ أسۍ از یتھ جامع اہل الحدیثس اندر ماہ شعبان کٮ۪ن ٲخری ایامن اندر وعظ و تبلیغ بوزنہٕ خٲطرٕ گٔمٕتۍ جمع۔ پیغمبر صلی اللہ علیہ وسلم تہِ اوس، ماہِ شعبان کِس ٲخرس پٮ۪ٹھ واز پران پننٮ۪ن ساتھین، آتاکم رمضان شہر مبارک۔ مسلمانو، آو ماہِ رمضان، یہِ چھُ مبارک رٮ۪تھ۔ فرض اللہ عز وجل صیامہ، اللہ تعالیٰ ہن چھُو تۄہہِ ییٚمہِ رمضان چہِ روزٕ کٔرمٕژ فرض۔ تفتح فیہ ابواب السماء، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز اللہ تعالیٰ تۄہہِ مسلمانن چھُ مہربان گژھان، با ایمان بندن چھُ مہربان گژھان۔ آسمانٕکۍ دروازٕ، رحمتٕکۍ دروازٕ چھُ کھولان پروردگار۔ وتغلق فیہ ابواب الجحیم، یتھ رٮ۪تس منٛز چھُ جہنمٕکۍ دروازٕ بند کران پروردگار۔ وتغل فیہ مردۃ الشیاطین، یتھ رٮ۪تس اندر چھِ سرکش یِم شیطان، تِم چھِ یِوان جکڑن ہانکلن منٛز بند کرنہٕ۔ للہ فیہ لیلۃ خیر من الف شہر۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ چھو یتھ رٮ۪تس منٛز اکھ سۄ راتھ تۄہہِ پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ پرتو تراوان، یۄس زن 83 ؤرین تہٕ 4 رٮ۪تن ہٕنٛدِ عبادتہٕ کھۄتہٕ بہتر تہٕ افضل کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ من حرم خیرہا فقد حرم، یُس امہِ رٲژ ہٕنٛدِ خٲرٕ نِش گوٚو محروم، سُہ گوٚو پزے خٲرٕ نِش محروم۔ لہذا کٔرِو تُہۍ شعبانس اندرٕے یہِ ارادٕ، بہٕ ہسا کرٕ یہِ راتھ تلاش کرنُک کردار پیش، بہٕ ہسا کرٕ ماہِ رمضانس اندر روزدار روزنُک ماہِ شعبانس منٛزٕے ارادٕ پیش۔ کیازِ یتھ رٮ۪تس منٛز کیٛاہ چھُ تۄہہِ کرُن، کِتھ پٲٹھۍ چھُو تُہۍ شعبانس منٛزٕے تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ ؤلِو ہیٚچھو سیرت رسول صلی اللہ علیہ وسلم چہِ روشنی اندر یتھ رٮ۪تس منٛز کیٛاہ اوس معمول یِمن 29 یا 30 دۄہن آسان نبی رحمت صلی اللہ علیہ وسلم سُنٛد۔ بخاری شریفُک چھُ 3220 حدیث نمبر، راوی چھُ عبداللہ ابن عباس رضی اللہ تعالی عنہما۔ فرماوان، کان رسول اللہ صلی اللہ علیہ وسلم اجود الناس۔ لوکو، ساروی کھۄتہٕ سخی تہٕ فیاض اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ سخاوت کرن وول نبی رحمت صلی اللہ علیہ وسلم۔ اتھ سخاوتس منٛز اوس اضافہٕ گژھان۔ کر؟ وکان اجود ما یکون فی رمضان۔ اتھ سخاوتس منٛز اوس اضافہٕ سپدان۔ کر؟ حین یلقاہ جبریل، ییٚلہِ ماہِ رمضانس اندر ملاقات خٲطرٕ اوس یِوان جبریل علیہ السلام۔ تِم کر ٲسۍ ملاقاتس یِوان؟ وکان جبریل یلقاہ فی کل لیلۃ من رمضان۔ عبداللہ ابن عباس فرماوان رضی اللہ عنہما، ماہِ رمضان چن 29 رٲژن اندر، 30 رٲژن اندر اوس جبریل علیہ السلام ملاقات کرنہِ یِوان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملاقات کمہِ خٲطرٕ ٲسۍ کران؟ فیدارسہ القرآن۔ یتھ رٮ۪تس منٛز اوس دورٕ کران قرآن مجیدس جبریل سٕنٛزِ حٲضری اندر تہِ نبی رحمت صلی اللہ علیہ وسلم۔ بوزن وول اوس آسان جبریل علیہ السلام، پرن وول اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ کٲم یۄس أسۍ ماہِ رمضانس چھِ کرٕنۍ، سۄ کیٛاہ چھِ کرٕنۍ؟ أزۍ کرو أسۍ وعدٕ تہٕ ارادٕ، کم از کم کرٕ بہٕ ماہِ رمضانس منٛز اکہِ لٹہِ قرآن مجیدس گردان۔ دٔپِو انشاءاللہ۔ زیادٕ کھۄتہٕ زیادٕ کۭتہِ لٹہِ کرو تہِ چھُ تُہنٛدِس ثوابِ دیٖدس پٮ۪ٹھ، مگر سیرتُک پیغام چھُ کم از کم گژھِ مسلمان اکہِ لٹہِ ماہِ رمضانس منٛز قرآن مجیدس کرُن گردان۔ نمبر 1 کٲم۔ نمبر 2 کٲم، فلرسول اللہ صلی اللہ علیہ وسلم حین یلقاہ جبریل۔ لوٗکو، ییٚلہِ 33 رٲژن منٛز اوس جبریل علیہ السلام ملاقاتس یِوان، ؤلِو بہٕ ونہو کُس کردار ٲسۍ ہاوان یِمن 30 رٲژن اندر، 30 دۄہن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک چیٖز کیٛاہ تھوٚوُ تۄہہِ یاد؟ قرآن مجیدس اکھ دورٕ کم از کم، زیادٕ کھۄتہٕ زیادٕ، تُہنٛدِس ثوابِ دیٖدس پٮ۪ٹھ۔ دوٚیِم کٲم، اجود بالخیر من الریح المرسلۃ۔ یتھ رٮ۪تس منٛز اوس سخاوتس منٛز گژھان تیز ہوا کھۄتہٕ زیادٕ اضافہٕ کران۔ یِتھ پٲٹھۍ ہوا چھُ پکان، امہِ کھۄتہٕ زیادٕ اوس سخاوتُک مظاہرٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم کٲم کیٛاہ چھِ کرٕنۍ؟ دوٚیِم کٲم چھِ کرٕنۍ، یتھ رٮ۪تس منٛز چھِ پنٕنۍ اتھٕ یلہٕ تھاوٕنۍ، پنٕنۍ اتھٕ یلہٕ تھاوٕنۍ۔ سیرتُک پیغام چھُ، تٔمی کٔر یتھ رٮ۪تس منٛز رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ سیرت مطابق پنٕنۍ ذات پیش، ییٚمۍ یتھ رٮ۪تس منٛز زیادٕ کوٚر تلاوت قرآن، بیٚیہِ کٔرٕن ساروی کھۄتہٕ زیادٕ سخاوت، ساروی کھۄتہٕ زیادٕ فیاضی، ساروی کھۄتہٕ زیادٕ تھووُن پنُن اتھٕ یلہٕ۔ گوٚو، یِم زٕ کامہِ چھِ سیرت کہِ حوالہٕ اسہِ ہیٚچھناونہٕ یِوان ماہ رمضان المبارکس اندر۔ وۄنۍ ونہٕ بہٕ، ترٛےٚ کامہِ چھِ اسہِ لٲزم کرنہِ ماہ رمضانس منٛز۔ کٔژ کامہِ؟ ترٛےٚ کامہِ۔ گۄڈنِچ کٲم، صحت مند ٲسِتھ، تندرست ٲسِتھ، جوان ٲسِتھ، بزرگس تہِ اگر اللہ تعالیٰ ہن صحت آسہِ عطا کوٚرمُت، ساروی کھۄتہٕ برونٛہہ چھُ کرُن أزکے پٮ۪ٹھ ارادٕ، ییٚمہِ رٮ۪تُک اکھ اکھ دۄہ تھاوٕ بہٕ روزدار۔ دٔپِو انشاءاللہ۔ گۄڈنیُک ارادٕ۔ اگر تُہۍ ارادٕ کٔرِو، پتہٕ کیٛاہ دی پروردگار؟ مثلاً، از چھُ ماہ شعبانٕکۍ ٲخری ایام۔ مےٚ کوٚر أزۍ ارادٕ بہٕ روزٕ مکمل روزدار۔ مےٚ کوٚر أزۍ ارادٕ بہٕ کرٕ مکمل قرآن مجیدُک گردان۔ مےٚ کوٚر أزۍ ارادٕ پننہِ بساط مطابق کرٕ بہٕ انشاءاللہ پنٕنۍ ذات سخاوتس منٛز پیش۔ اللہ بچٲیِن۔ اگر کانٛہہ بیمار پیوٚو، اللہ بچٲیِن۔ حدیثس اندر چھُ ہٲیِتھ، رب چھُ فرشتن پرژھان، یُس یہِ بیمار یا مسافر، زٕ لفظ، بیمار یا، تیٚلہِ سا أمِس بیمار سٕنٛز یہِ ڈایری أنِو ییٚمہِ ساتہٕ یہِ صحتس منٛز اوس۔ تیٚلہِ سا أمِس مسافر سٕنٛز ڈایری أنِو ییٚمہِ ساتہٕ یہِ مقیم اوس گرِ، یہِ کیٛاہ اوس کران تِمن ایامن منٛز ییٚلہِ یہِ گرِ اوس، ییٚلہِ یہِ صحت مند اوس۔ ربس چھُ معلوم، اتھ چھِ ونان اتمام حجت۔ کیٛاہ چھِس ونان؟ اتمام حجت چانہِ تہٕ میانہِ خٲطرٕ۔ فرشتہٕ چھِ انان ڈایری، تِم چھِ ونان، عرشہِ والی، یہِ چھُ اوسمُت صحتس منٛز روزدار تہِ روزان، سخاوت تہِ کران، تلاوت تہِ کران، تہجد تہِ پران، ذکر و اذکار تہِ کران۔ بیٚیہِ ییٚلہِ یہِ گرِ اوس آسان، یہِ اوس نہٕ چٲنِس عبادتس منٛز کوتٲہی تہٕ کمزوری کران، مگر وۄنۍ پیوٚو یہِ بیمار، وۄنۍ چھُ یہِ مسافر، أمِس چھُنہٕ از موقعہٕ یِوان تِتھ پٲٹھۍ عبادت کرنس یِتھ پٲٹھۍ یہِ صحتس منٛز کران۔ أمِس چھُنہٕ قرآن مجید پرنُک طاقت، أمِس چھُنہٕ ذکر کرنُک طاقت، أمِس چھُنہٕ سحری کھٮ۪نٕچ طاقت، أمِس چھُنہٕ روزدار روزنُک طاقت۔ رب چھُکھ دپان، ییٚلہِ یہِ صحتس منٛز اوس میٲنۍ عبادت کران، از چھُ رب حکم کران، یتھ دٲدِس منٛز تہٕ سفرس منٛز لیکھِو أمِس نہ کرنے تِمن تمام عباداتن ہُنٛد ثواب، تِمن تمام عباداتن ہُنٛد ثواب، یِم یہِ عبادت اوس صحت مندی منٛز۔ اوے اگر أسۍ ارادٕ کرو أزۍ، سون صحت تہِ چھُ رب سٕنٛدِس حکمس تابع، سون دۄہ تہِ چھُ رب سٕنٛدِس حکمس تابع، سون پان تہِ چھُ رب سٕنٛدِس حکمس تابع، سون زُو تہِ چھُ رب سٕنٛدِس حکمس تابع۔ ییٚلہِ أسۍ أزۍ کرو ارادٕ، اکھ روزٕ بہٕ روزدار، بیٚیہِ کرٕ بہٕ تلاوت، بیٚیہِ کرٕ بہٕ سخاوت۔ ممکن چھُ اگر اسہِ کانٛہہ عذر تہِ یی پیش، اسہِ کرِ نہ کرنے تہِ امیُک اجر و ثواب عطا ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ زن کرِ نہٕ کانٛہہ، وۄنۍ زن کرِ نہٕ کانٛہہ یہِ کردار، تیٚلہِ بوزو أسۍ سورۃ اللیل۔ اکھ گوٚو والشمس وضحاہا، بیٚیہِ گوٚو واللیل اذا یغشیٰ، سورہ لیل۔ تتھ منٛز چھُ رب فرماوان، یِمن ؤنِو، یِمن نہ سیرت رسول صلی اللہ علیہ وسلم آیہِ پرنہٕ، یتھ منٛز چھُ زٕ کامہِ اوسمُت خصوٗصی سُہ پیغمبر صلی اللہ علیہ وسلم کران روزٕ تھاونہٕ علاوٕ۔ اکھ ٲسوٕ تِم قرآن مجید پران زیادٕ یتھ منٛز، بیٚیہِ ٲسوٕ تِم سخاوت کران یتھ منٛز زیادٕ۔ وۄنۍ اگر تُہۍ تہِ کٔرِو، وٕچھِو تیٚلہِ کیٛاہ دیٖوٕ رب۔ فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ ؤنِو حض واگہامہِ کِس مُسلمانس، ؤنِو حض کتٕر ٹٮ۪نٛگ کِس مُسلمانس، ؤنِو حض مڈہامہِ کِس مُسلمانس، بلیار کِس مُسلمانس، تکیہ بل کِس مُسلمانس، شالہٕ گلہِ کِس مُسلمانس، ؤنِو دٔچھِنۍ پٔرِ کِس مُسلمانس، وۄبزن کِس مُسلمانس۔ فَأَمَّا مَنْ أَعْطَىٰ، پس یُس تۄہہِ منٛز بنیو دِنہٕ والٮ۪ن اندر۔ یہِ کینٛژھا أمِس اللہ تعالیٰ ہن طاقت کوٚر عطا، أمۍ دیُت۔ 1000 گوٚژھ طاقت، 10,000 گوٚژھ طاقت، 50,000 گوٚژھ طاقت، 100 گوٚژھ طاقت، دیُتُن۔ فَأَمَّا مَنْ أَعْطَىٰ، پس یُس تۄہہِ منٛز بنیو دِنہٕ والٮ۪ن اندر، وَاتَّقَىٰ، مگر دِتھ گوس نہٕ تکبر تہٕ گمنڈ، دِنہٕ پتہٕ کھوٗژ، قبول گوٚژھ کرُن پننہِ دربار رب کائنات، قبولیت گژھم بخشُن پروردگار۔ کٔژ صفت گٔے؟ زٕ۔ گۄڈنیُک صفت کیٛاہ گوٚو؟ دِنہٕ وول بنیو۔ دوٚیِم صفت، پتہٕ کوٚرُن نہٕ تکبر تہٕ گمنڈ۔ پتہٕ اوسُس پننہِ جایہِ خوف، مےٚ گٔژھ نہٕ ریاکٲری گژھٕنۍ، مےٚ گوٚژھ یہِ دیُن قبول کرُن ذاتِ پاکہِ حضرت اللہ۔ کٔژ صفت گٔے؟ زٕ۔ گۄڈنیتھ دیُتُن، پتہٕ اوسُس خوف۔ ترٛیٚیِم، وَصَدَّقَ بِالْحُسْنَىٰ۔ یہِ پزر، تتھ بنیو تصدیق کرن وول۔ پزر چھُ کتاب و سنتُک پیغام۔ بہٕ ہٮ۪کہٕ کمزور ٲسِتھ، ژٕ ہیٚککھ کمزور ٲسِتھ، مگر ییٚلہِ تہِ کتاب و سنتُک پیغام، اسلامُک پیغام أمِس باونہٕ آو، أمۍ کوٚر تصدیق۔ یہِ بنیو نہٕ بہانہٕ کرن وول۔ ییٚلہِ تہِ أمِس کتاب و سنتُک پیغام آو بوزناونہٕ، أمۍ کوٚر تصدیق۔ اسلام کِس پیغامس بوٚرُن لول۔ ترٛےٚ صفت۔ اکھ بنیو دِنہٕ وول، بیٚیہِ بنیو پرہیزگار، پنٕنۍ لمحات پیش کرن وول، متقیانہ پنٕنۍ لمحات پیش کرن وول۔ وَصَدَّقَ بِالْحُسْنَىٰ، بیٚیہِ بنیو پزرس تصدیق کرن وول۔ انعام کیٛاہ دِیس پروردگار؟ یُس تہِ پیغام پزر آسہِ باوان تۄہہِ نِش، پیغام حق گژھِ قبول کرُن۔ سُہ لۄکُٹ ٲسۍتن یا زانٛہہ گژھِ نہٕ ونُن، بہٕ گوس ہُہ، بہٕ گوس یہِ، مےٚ حض چھے ہُمِس سۭتۍ بیعت، مےٚ حض چھے ییٚمِس سۭتۍ بیعت، مےٚ حض چھُے فلٲنۍ رہبر، مےٚ حض چھُے فستٲنۍ رہبر، بہٕ حض چھُس یہِ فلٲنۍ وتہِ ہُنٛد پکن وول، بہٕ گوس یہِ چشتی، بہٕ گوس یہِ قادری، بہٕ گوس یہِ سہروردی، بہٕ گوس یہِ چکڈالوی۔ نہ، ییٚلہِ تہِ حق یی باونہٕ، سُہ مےٚ ہیوٗ طالب علم ٲسۍتن یا عٲلم ٲسۍتن باوان، پزرس گژھِ تصدیق کرُن، پزر گژھِ اپناوُن، پزر گژھِ قبول کرُن، پزر گژھِ عملاوُن، پزر گژھِ۔ یِہوٚے چھُ کردار ربس پسند تہٕ رب چھُس دپان، وۄنۍ کیٛاہ دِمے انعام؟ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ اکھ کرے ہدایتٕچ وتھ آسان، بیٚیہِ کرے جنتٕچ وتھ آسان۔ یی چھا ضرورت؟ اکھ کرے ہدایتٕچ وتھ آسان، بیٚیہِ کرے جنتٕچ وتھ آسان۔ مگر ترٛےٚ اوصاف گژھنہِ آسٕنۍ۔ اکھ گژھکھ آسُن دِنہٕ والٮ۪ن منٛز، بیٚیہِ گژھکھ آسُن دِتھ خوف تھاون والٮ۪ن منٛز، بیٚیہِ گژھکھ آسُن پزرس تصدیق کرن والٮ۪ن منٛز۔ جنتٕچ وتھ تہِ کری آسان، ہدایتٕچ وتھ تہِ کری آسان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وۄنۍ یُس نہٕ یہِ مانہِ، سُہ بنہِ اتھ برعکس ترٛےٚ خصائل ہاون وول۔ وَأَمَّا مَنْ بَخِلَ، روٗد سُہ یُس بُخل کرِ، اتھٕ رٹہِ پتھ، دپہِ، مےٚ کیٛاہ چیٚٹۍ، بہٕ دِمہٕ درسگاہس، بہٕ دِمہٕ تبیانس، بہٕ دِمہٕ جامع اہل حدیث واگہامس، بہٕ دِمہٕ بیت المالس، بہٕ دِمہٕ غریبن، بہٕ دِمہٕ غرباتن۔ اگر یہِ پتھ ہٹن وول بنیو، اگر یہِ بخل کرن وول بنیو، اگر یہِ بخل کرن وول بنیو، گۄڈنیُک بد خصلت أمۍ سٕنٛز، وَأَمَّا مَن بَخِلَ، بیٚیہِ یُس بستیو منٛز، مسلمانو منٛز بنیو بخل کرن وول۔ کیٛاہ بنیو؟ بخل کرن وول۔ نمبر 1۔ نمبر 2، وَاسْتَغْنَىٰ، بیٚیہِ بنیو لاپرواہ، بے پرواہ۔ مےٚ کیٛاہ سا مجبوٗری، یِمن نہٕ سحری بہٕ واتناو تِمن سحری، یِمن نہٕ افطارس سُم طاقت بہٕ دِمہٕ تِمن افطار، یِمن نہٕ عیٖذ دۄہ پلو اننس سُم طاقت بہٕ انہٕ تِہنٛدٮ۪ن بچن پلو۔ مےٚ کیٛاہ مجبوٗری؟ مےٚ کیٛاہ مجبوٗری؟ 3 دۄہن تھاو بہٕ مسجد شریفس اندر افطار، مےٚ کیٛاہ مجبوٗری؟ یہِ گوٚو بنیو بے پرواہ۔ أمِس روٗد نہٕ یِمن اسلٲمی کامٮ۪ن ہُنٛد خیال۔ یہِ گوٚو اَمہِ نِش پنُن پان دِوان ڈِٹیچ پیش کٔرِتھ، ڈِٹریکٹ پیش کٔرِتھ، ڈِویٹ پیش کٔرِتھ، ڈِس اِنٹرسٹ پیش کٔرِتھ۔ أمِس ٲس نہٕ یِمن کامٮ۪ن منٛز دلچسپی۔ با ایمان سٕنٛز نِشٲنی چھِ، سُہ چھُ ماہِ رمضان برونٛٹھٕے 4 دۄہ کران مشورٕ، 3 دۄہن چھُ مسجد منٛز تھاوُن افطارُک انتظام۔ اکھ چھُ دپان 2 دۄہ گٔے میٲنۍ، بیٛاکھ چھُ دپان 2 دۄہ گٔے میٲنۍ، بیٛاکھ چھُ دپان 2 دۄہ گٔے میٲنۍ۔ اکھ چھُ دپان یتھ رٮ۪تس اندر چھِ اسہِ ضروٗر تِم ہتوے فیملی کور کرنہِ، یِمن 100 گرن واگہٲمِس اندر، ویٖرِس اندر، کتٕر ٹینگس اندر سحری ہُنٛد طاقت چھُنہٕ، افطٲری ہُنٛد طاقت چھُنہٕ۔ یِم چھِ شعبانس منٛزرٕے رمضان کِٹ بناوان۔ مےٚ کُن تھٲیزیو خیال، یِم چھِ رمضان کِٹ بناوان، یتھ منٛز یِم توٚمُل تہِ تھاوان، لیٚدٕر تہِ تھاوان، بٲدیان تہِ تھاوان، مسالہ جات تہِ تھاوان، برابر أمِس غریٖب مسلمان روزدار سٕنٛدِ خٲطرٕ سحری ہُنٛد تہِ انتظام، افطٲری ہُنٛد تہِ انتظام۔ کیازِ یاد گژھِ تھاوُن سورہ ذاریات، وفی اموالہم حق للسائل والمحروم۔ مےٚ کُن تھٲیزیو خیال، سورہ ذاریات۔ یُس یہِ مالدار چھُ، أمِس چھِ مالس دۄیہِ قٕسمٕکۍ حقدار آمٕتۍ بیان کرنہٕ۔ کٔژ قٕسمٕکۍ؟ یۄس مےٚ آیت پٔر، وفی اموالہم حق للسائل والمحروم۔ یُس یہِ مالدار چھُ، أمِس وَن، اکھ چھُ چٲنِس مالس حقدار سُہ یُس پزے آسہِ منٛگوُن۔ بیٛاکھ گوٚو، از بنیو یہِ وٕنکیٚنس فیشن تہِ، سٲری چھِ منٛگان، سٲری چھِ گاڑِ پتہٕ گاڑِ پھیران، سٲری چھِ کوچن منٛز آسان، گلین منٛز آسان، گٲڑۍ چھنہٕ بنان رُکاوٕنۍ کینٛہہ۔ یہِ چھِ اکھ وٕنکیٚنس باضٲبطہٕ طور راکٹ اکھ چلان، یتھ پٔتۍ کِنۍ واریاہ چھِ آسان یِم زن امیُک یہِ مال حٲصِل کران، تِم چھِ لۄکٹٮ۪ن بچن تراوان، تِم چھِ فلٲنِس تراوان سڑکہِ پٮ۪ٹھ۔ بیٛاکھ گوٚو، یُس پزے آسہِ ڈِزٔرٕو ون، حقدار۔ فرمووُکھ کہِ یُس سٲیِل آسہِ، سٲیِل گوٚو یُس اتھٕ دارن وول آسہِ۔ سٲیِل کیٛاہ گوٚو؟ اتھٕ دارن وول آسہِ۔ یُس ژےٚ پتہ چھے پننہِ علاقُک، سُہ چھُ یِوان عیٖذ دۄہ ژےٚ نِش، سُہ چھُ یِوان رمضان برونٛہہ ژےٚ نِش، سُہ چھُ یِوان مُختٔلِف مواقعن پٮ۪ٹھ ژےٚ نِش، ژےٚ چھے پتہ یہِ چھُ حقدار۔ اکھ چھِ یِم چٲنِس مالس حقدار، والمحروم، بیٚیہِ چھِ تِم، تِم چھِ منٛگنس لایق، مگر تِمن چھُنہٕ پنُن غٲرت دِوان اجازت۔ تِم چھِ فاقہٕ روزان، مگر کٲنٛسہِ ہٕنٛدِس برٛانٛدس پٮ۪ٹھ چھِنہٕ یِوان۔ مگر ژےٚ تہٕ مےٚ چھُ حُکُم کرنہٕ آمُت، تِم ٲسۍزیوکھ ژھانٛڈان۔ مسجدن ہٕنٛدۍ زِٹھۍ یِم زن چھِ، علاقٕکۍ زِٹھۍ یِم زن چھِ، تِمن چھُنہٕ صرف یِژٕے یوت کٲم، أسۍ انو مسجد شریفس میٹنگ، أسۍ کرو مسجد شریفس پینلنگ، أسۍ بناوو مسجد شریفس عالی شان تعمیٖر۔ یہِ تہِ چھُ حُکُم، بہٕ کرٕ نہٕ اِنکار، مگر یہِ تہِ چھِ علاقہٕ کٮ۪ن ذِمہٕ دارن ہٕنٛز ذِمہٕ دٲری۔ تِم آسن تِمن افرادن ہُنٛد تہِ خیال تھاوان یِم پٔزۍ پٲٹھۍ چھِ منٛگنس قٲبِل، مگر تِمن چھُنہٕ غٲرت دِوان اجازت۔ تِم گژھن ژھانٛڈٕنۍ، تِم گژھن کرٕنۍ تلاش، تِمن گژھِ ژوٗرِ پٲٹھۍ واتناوُن گرٕ، تِمن گژھِ نہٕ یہِ تہِ خبر لگٕنۍ، اسہِ کٔمۍ ترٲو ٲٹ بٕہٕرۍ برونٛٹھ کنہِ، اسہِ کٔمۍ ترٲو مسالہ جات برونٛہہ کنہِ دروازس پٮ۪ٹھ، یہِ تہِ گژھِ نہٕ تِمن پتہ لگٕنۍ۔ یہِ گژھو نہٕ أسۍ صرف پرنُے یوت کینٛہہ، یہِ گژھو أسۍ امیُک عملی طور ثبوٗت پیش کرن وٲلۍ۔ أسۍ گژھو نہٕ صرف نعت بوزنُے یوت، بۄچھِ ہیٚتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، فاقگی ہُنٛد شک نہٕ پاوان رحمتاً للعالمین۔ گردن چھُس بہٕ تہِ گِلناوان، تُہۍ تہِ گِلناوان۔ مزٕ چھُ مےٚ تہِ لگان تہٕ تۄہہِ تہِ لگان۔ پتہٕ عملی طور امیُک ثبوت پیش کرُن، یہِ چھُ واریاہ کم بستین منٛز نظرِ یِوان۔ بۄچھِ ہیٚتھن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، فاقگی ہُنٛد شک نہٕ پاوان رحمتاً للعالمین۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ، ذاتِ غٲرس ما چھُ باوان رحمتاً للعالمین۔ ذاتِ غٲرس ما چھُ باوان رحمتاً للعالمین۔ تھکھ دِوان یامت چھُ ڈیشان بورٕ وولا سڑکہِ پٮ۪ٹھ۔ تھکھ دِوان یامت چھُ ڈیشان بورٕ وولا سڑکہِ پٮ۪ٹھ۔ از تراہم شان داران رحمتاً للعالمین۔ امی پیغامن أنۍ دشمن تہِ برونٛٹھ کُن، تِم گٔے مجبوٗر یہِ اخلاقِ مبارک وٕچھنہٕ پتہٕ اعلان کرن، اشہد ان لا الہ الا اللہ و اشہد ان محمداً عبدہ۔ از چھِ مےٚ نِش دوٗرن لُکھ امہِ موٗجوٗب، مےٚ چھُنہٕ یہِ کردار نظرِ یِوان۔ بہٕ چھُس پننہِ گرُک تھاوان خیال، مگر ہمساین ہُنٛد چھُم نہٕ خیال، غریٖب تہٕ غُرباتن ہُنٛد چھُم نہٕ خیال، لاچارن تہٕ بے بسن ہُنٛد چھُم نہٕ خیال۔ ہوٚتہِ آیا وننہٕ ترٛیٚیہِ لٹہِ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ہتا چھُکھ نماز پران، روزدر، بیٚیہِ چھُے ریش زیوٗٹھ۔ أسۍ ونو پانسٕے، ادٕ چھے کلس پٮ۪ٹھ ٹوپۍ۔ کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز۔ قیل ومن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابو ییٚلہِ بوٗز ترٛیٚیہِ لٹہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، صحابہٕ گٔے حٲران تہٕ عرض لٔگۍ کرنہِ، کُس حظ؟ کلمہٕ پٔرِتھ یُس نہٕ مُکمل ایٖماندار، یہِ کُس حظ؟ فرموکھ، سُہ یُس پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ ماہِ رمضان چھُ یاد پاوان، یتھ اندر اوسوٕ زیادٕ سخاوت کران جناب محمد رسول اللہ۔ تُہۍ تہِ ترٲوزیو پنٕنۍ اتھٕ یلہٕ۔ أزکہِ پٮ۪ٹھ بنٲوزیو جامع اہل الحدیث واگہٲمِس اندر رمضان کِٹ۔ سۄ واتنٲوزیو علاقہٕ کٮ۪ن تِمن غریٖبن تام، یِم نہٕ سحر وقتس پریشٲنی ہٕنٛدۍ شکار گژھن، یِم نہٕ افطارن پریشٲنی ہٕنٛدۍ شکار۔ وۄنۍ زن کرِ نہٕ کانٛہہ، دپہِ، مےٚ کیٛاہ ضروٗرت چھُ؟ بہٕ کیٛازِ دِمہٕ پنُن رۄپیہِ 1000؟ کِٹہٕ 50 پیٚین بناونہِ، اتھ منٛز گژھِ میون رۄپیہِ 1000۔ پتہٕ چھُس رۄب دپان، وَأَمَّا مَن بَخِلَ، یُس اتھ منٛز بخل کرِ۔ کیٛاہ کرِ؟ بخل۔ وَاسْتَغْنَىٰ، بیٚیہِ گژھِ بے پرواہ، دپہِ، مےٚ چھُ پنُن پان سیٹ تہٕ مےٚ کیٛاہ بیٚیہِ سُنٛد پرواہ، مےٚ چھُ پنُن عیال آباد تہٕ مےٚ کیٛاہ بیٚیہِ سٕنٛدِ عیالُک خیال تھاوُن، مےٚ چھُ پنُن محلہٕ آباد تہٕ مےٚ کیٛاہ بیٚیِس محلُک خیال تھاوُن۔ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ، بیٚیہِ کرِ اتھ پزرٕ کِس پیغامس جُٹلاونُک کردار پیش۔ یہِ پزرُک پیغام آسہِ نہٕ تصدیٖقس منٛز پیش کران کینٛہہ، یہِ آسہِ تکذیٖبس منٛز پیش کران، یہِ آسہِ جُٹلاونس منٛز پیش کران۔ أمِس آسن ونن وٲلۍ سوشل میڈیا تھرو تہِ ونان، أمِس آسن صبحن تہِ ونان، شامن تہِ ونان، مگر یہِ آسہِ نہٕ ٹس سے مس گژھان، یہِ آسہِ پزر جُٹلاون والٮ۪ن منٛز پنُن پان دِوان پیش کٔرِتھ۔ رۄب چھُس دپان، سزا بوز، فسنيسره للعسرى، ہدایتٕچ وتھ تہِ کرے سخت تہٕ جنتٕچ وتھ تہِ کرے۔ جنتس واتُن چھُنہٕ چانہِ خٲطرٕ سہل تہٕ آسان۔ یُس اتھ اندر پنُن پان دی یِمن ترٛٮ۪ن کمزورین اندر پیش کٔرِتھ۔ گۄڈنِچ کٲم کیٛاہ ووٚن مےٚ؟ روزدار۔ دوٚیِم کٲم کیٛاہ ووٚن مےٚ؟ پنُن پان دیُن سخاوتس منٛز پیش کٔرِتھ۔ ترٛیٚیِم کٲم کیٛاہ چھِ؟ قرآنِ پاکس کم از کم اکہِ لٹہِ گردان، اکہِ لٹہِ گردان کرُن۔ کیازِ؟ ابن ماجہُک چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، ان للہ اہلین من الناس۔ واگہٲمِس منٛز چھِ 10,000 آبٲدی، 10,000 منٛز گٔے کینٛہہ خاص، یِمن أسۍ ونان چھِ یِم گٔے رۄبہٕ وٲلۍ، یِمن رۄب دپان یِم گٔے میٲنۍ خاص۔ 2 ارب چھِ ٹچنگ 2، 2 ارب مسلمانن ہٕنٛز آبٲدی۔ 2 اربن منٛز چھِ کینٛہہ لُکھ خاص۔ کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم یہِ فرمو، ان للہ اہلین من الناس، لُکو منٛز چھُ کینٛہہ تِم یِمن أسۍ ونان چھِ اہل اللہ، اللہ وٲلۍ، یِم رۄبس قریب، یِم رۄب سٕنٛدۍ محبوب۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من هم؟ یِم کم گٔے یِم رۄبس قریب؟ سُہ کُس آسہِ بدقسمت یُس نہٕ یژھان آسہِ بہٕ تہِ گوٚژھُس آسُن قریب ذاتِ پاکہِ حضرت اللہ؟ مگر تِم کم حض یِم رۄبس قریب یا رسول اللہ؟ فرموکھ، هم اہل القرآن، اہل اللہ وخاصته۔ اگر یژھان چھُکھ بہٕ تہِ گوٚژھُس آسُن تِمن منٛز یِم رۄبس ساروٕے کھۄتہٕ قریب، یِم ساروٕے کھۄتہٕ محبوب، تِم کم گٔے؟ هم اہل القرآن۔ تِم گٔے تِم یِمن قرآن مجیدس سۭتۍ رشتہٕ چھُ مضبوٗط تہٕ مستحکم۔ اہل قرآنٕے گٔے اہل اللہ اور اہل قرآنٕے گٔے رۄب سٕنٛدۍ خاص بندہ۔ مگر یِم أسۍ، اسہِ چھُ سورُے کینٛہہ پسند، مگر قرآن مجید بوٗزِتھ چھِ اسہِ زامنہِ یِوان۔ أسۍ چھِنہٕ ماہِ رمضانس تہِ قرآن مجیدٕچ اکھ پارٕ بوزنہٕ خٲطرٕ تیار۔ بہٕ تہٕ تُہۍ، میون عیال تہٕ چون عیال، أزکے پٮ۪ٹھ ژھارہوکھ أسۍ تِم مسجد ییٚتہِ الم ترہ پٮ۪ٹھ آسہِ ترٲوی چلان۔ تتھ مسجد منٛز گژھو أسۍ کمٕے پہم، ییٚتہِ أڑ پارٕ تہٕ دوٗن پارٕ یِیہِ أکِس تراوی منٛز تلاوت کرنہٕ۔ میانیو عزیزو، میانیو شفیقو، حذیفہ بن یمان، سٲری پٔرِو رضی اللہ، مسلم شریفُک حدیث مبارک۔ نماز کر گٔے فرض؟ نماز گٔے 12 نبوی منٛز فرض، مگر 12 نبوی برونٛٹھ تہِ ٲس اکھ نماز فرض رسول اللہ صلی اللہ علیہ وسلمس، سۄ ٲس تہجد نماز۔ کۄس نماز؟ تہجد نماز۔ کیازِ ییٚلہِ تُہۍ ابتدٲیی سورٕ پٔرِو، تِمن منٛز چھُ اکھ سورۃ المزمل۔ رۄبن ووٚن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، یا ایھا المزمل قم اللیل الا قلیلا۔ اے ژادر اُڑن والہِ، رٲژ منٛز گٔژھِو قیام کرن، رٲژ منٛز روٗزِو کھڑا، الا قلیلا، کمٕے شۄنٛگِو رٲژ منٛز، زیادٕ روٗزِو۔ نصفہ او انقص منہ قلیلا، نصف رٲژ روٗزِو کم از کم بیدار، یا کٔرِو اتھ منٛز تہِ تھوڑا کمی، یا کٔرِو اتھ منٛز تہِ کم شۄنٛگنُک کردار پیش، نصف رٲژ علاوٕ تہِ کٔرِو پنُن پان بیدار تھاونُک کردار پیش۔ او زد علیہ، یا کٔرِو اتھ منٛز تہِ بیٚیہِ ہنہٕ اضافہٕ بیدار روزنُکُے۔ ورتل القرآن ترتیلا، بیٚیہِ پٔرۍزیو رٲژ ہٕنٛزِ نمازِ منٛز قرآن ٹھہر ٹھہر کے، قرآن ٹھہر ٹھہر کے۔ سانٮ۪ن حافظن تہِ کٔرِن پروردگار حفاظت۔ وۄنۍ ترِ صرف فکرِ الحمد تہٕ ولا الضالین، بیٚیہِ ترِ فکرِ وۄنۍ یعلمون تہٕ تعلمون یوت۔ کیٛاہ چھِ کران پتہٕ ماہِ رمضانس منٛز قرآن پرنس؟ اللہ تعالیٰ چھُ بہتر زانان۔ نہ چھُ اعرابن ہُنٛد خیال، نہ چھُ تجویدُک خیال، نہ چھُ غنہ، نہ چھُ کُنہِ چیٖزُک بیٚیہِ تجویٖدُک خیال، تِتھ پٲٹھۍ چھِ پران زن چھِ یِمن شاید پٔتۍ کِنۍ کُس تام لوٗر ہٮ۪تھ آسان۔ ہتا أڑٕے پارٕ پٔرۍتو، مگر پٔرۍتو ورتل القرآن ترتیلا۔ مےٚ چھُ بیٚیِس جایہِ گژھُن تہٕ مۄختصر کرٕ بہٕ۔ حذیفہ بن یمان دپان، نماز لٲج رٲژ ہٕنٛز محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ بہٕ تہِ گوس لرِ تہجد نمازِ منٛز تِمن سۭتۍ شریٖک۔ کمن سۭتۍ؟ نبی رحمت صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے سورہ فاتحہ پوٚر، امہِ پتہٕ کوٚرُکھ وۄنۍ قرأت شروع۔ فرماوان، فافتتح البقرہ، تِمو کوٚر شروع بقرہ پٮ۪ٹھ سورہ۔ مےٚ گوٚو پننہِ جایہِ خیال، یِم پرن 100 آیات تہٕ پتہٕ وسن رکوعس۔ تِمو مۄکلوو سورہ بقرہ پٔرِتھ، مگر وُنہِ ؤتھۍ نہٕ رکوعس۔ امہِ پتہٕ تُلُکھ سورہ نساء۔ کیٛاہ تُلُکھ؟ سورہ نساء۔ مےٚ دوٚپ، اتھ پرن تھوڑا تہٕ پتہٕ وسن رکوعس۔ تِمو مۄکلوو سورہ نساء پٔرِتھ۔ پتہٕ پوٚرُکھ سورہ آل عمران۔ تۄہہِ ما گٔے ترتیٖبس منٛز اورٕ یورٕ گٔے؟ گۄڈٕ کیٛاہ چھُ؟ سورہ بقرہ۔ پتہٕ کیٛاہ چھُ؟ سورہ آل عمران۔ پتہٕ کیٛاہ چھُ؟ مگر مسلم شریف کہِ حوالہٕ گۄڈٕ پوٚرُکھ بقرہ، پتہٕ پوٚرُکھ نساء، پتہٕ پوٚرُکھ آلِ۔ گوٚو ثٲبت گوٚو، اگر کُنہِ ساتہٕ امامس ترتیٖبس منٛز گژھِ ہیوٚر بۄن تہِ، نماز چھَنہٕ دۄہراوٕنۍ کینٛہہ، نہ چھُ سجدے سہو دیُن۔ بہتر گٔے ترتیٖب۔ اگر کُنہِ ساتہٕ امامس گوٚو ترتیٖبس منٛز اورٕ یورٕ، نہ چھُ سبحان اللہ پٔتۍ کِنۍ کڑُن، نہ چھُ سجدے سہو دیُن، نہ چھِ نماز دۄہراوٕنۍ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمس نِش چھُ ترتیٖبس منٛز ہیوٚر بۄن تہِ ثٲبت۔ امہِ پتہٕ لوگُکھ سورہ آل عمران۔ مےٚ دوٚپ، سورہ آل عمرانُک پرن تھوڑا تہٕ پتہٕ کرن رکوع۔ تِمو پوٚر برابر سورہ آل عمران۔ تہٕ مےٚ ییٚلہِ گٔنٛزرٲے، یِم آیہِ 5.25 پارٕ پٮ۪ٹھ 5.5 پارٕ أکِس رکٲژ۔ ثم رکع۔ امہِ پتہٕ کیٛاہ کوٚرُکھ؟ فرکوعہ مثل قیامہ۔ رکوع تہِ اوس 5.25 پارن برابر۔ فقال سمع اللہ لمن حمدہ۔ امہِ پتہٕ کوٚرُکھ سمع اللہ لمن، تمہِ پتہٕ کوٚرُکھ قیام برابر مثل رکوعہ، ییٖتِس کالس رکوع کوٚرُکھ 5.25 پارن برابر۔ ثم سجد، امہِ پتہٕ کوٚرُکھ سجدے مبارک، سجدے مبارک تہِ کوٚرُکھ 5.25 پارن برابر۔ ییٚتہِ مۄکلہِ نہٕ کٲشرٮ۪ن وۄنۍ ماہِ رمضانس منٛز ژاسٕے۔ یہِ چھُ اشارٕ کتھ وسکھ؟ رکوعس۔ یُس قوم 1446 ہجری منٛز تہِ آسہِ نہٕ قرآن بوزنہٕ خٲطرٕ تیار، سُہ کیٛاہ وَنہِ؟ ان للہ اہلین من الناس۔ لُکو منٛز چھِ کینٛہہ خاص رۄبس، تِم کم گٔے؟ ہم اہل القرآن۔ قرآنس سۭتۍ کٔرِو یتھ رٮ۪تس منٛز رشتہٕ مضبوٗط تہٕ مستحکم۔ قرآن پٔرِو زیادٕ زیادٕ یتھ منٛز۔ بہٕ چھُس نہٕ ونان تُہۍ پٔرِو وۄنۍ 5.25 پارٕ أکِس رکعتس منٛز۔ اگر أڑٕے پارٕ تہِ پرو، ٹھہر ٹھہر کے پرو، رکوع کرو برابر، سجدٕ کرو برابر، لڑٲے ژوٗر نہٕ مسجدن منٛز۔ وۄنۍ حض چھُکھ سجدٕ کران زیوٗٹھ، وۄنۍ حض چھُکھ رکوع کران زیوٗٹھ۔ گۄڈٕنیُک دۄہ یِمو ژور صف، پتہٕ آسو ترٛے صف، پتہٕ آسو زٕے صف، پتہٕ آسہِ اکوے صف۔ یہِ چھُ برابر گۄڈٕنِکہِ رمضان پٮ۪ٹھ ٲخری رمضانس تام حٲصِل کرنُک رٮ۪تھ، یتھ منٛز ٲسۍزیو نہٕ گۄڈٕنِکۍ عشرٕ ہاوان جُرت زیادٕ، دوٚیمِس عشرس منٛز کم، ترٛیٚیمِس عشرس منٛز تمہِ کھۄتہٕ کم، ییٚمیُک اکھ اکھ ژیوٚہ چھُ غنیٖمت۔ واریاہ آسن تِم یِم دپن أسۍ گژھہاو مسجد، مگر صحت چھُکھ نہٕ اجازت دِوان۔ واریاہ آسن دپن تِم أسۍ پرہاو پٔتۍ کِنۍ امامس پٔتۍ کِنۍ اکھ رکوع تہٕ اکھ پارٕ، مگر تِمن چھُ کُرسی پٮ۪وان تھاوٕنۍ۔ یِمن وٕنہِ صحت چھُ، یہِ کٔرِو پننہِ خٲطرٕ غنیٖمت زٲنِتھ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز صرف۔ تۄہہِ چھُ از تبیانس کرُن چندٕ، یُس تُہۍ ویجبیار چھُو چلان تحصیل جمعیت کہِ حوالہٕ تبیان، تتھ چھُو تۄہہِ وٕنکیٚنس معاونت کرٕنۍ۔ کٔرِہُس پننہِ استطاعت مطابق معاونت، ییٚمِس یہِ طاقت آسہِ، چاہے کٲنٛسہِ 100، چاہے کٲنٛسہِ 1000۔ 500 رۄپیہِ دِتۍ مےٚ أکۍ صاحبن، یِم چھِ پانہٕ تہِ بیمار، بیٚیہِ چھِ گرس اندر تھوڑا بچن تہِ کمزوری، اللہ تعالیٰ کٔرنکھ تِمن شفایہِ کاملہ، شفایہِ عاجلہ پانس سان۔ 1000 رۄپیہِ چھُ دیُتمُت تبسم گُلزارن، یۄس میٲنۍ بچی شاملِ امتحان، تہٕ رۄب کٔرنس باقٕے بچین سان، بچن سان کامیٲبی تہٕ کامرٲنی عطا۔ جوان سال یُس زن چھِ اسہِ بشیر احمد ٹھوکرو، دعائے مغفرت جُمعہ سال۔ اللہ تعالیٰ کٔرِن یِمن کروٹ کروٹ، خاندارِن زوجہ یِہٕنٛز، یِمن یہِ بشیر احمد ٹھوکرو صٲب، یِہٕنٛز زوجہ چھِ جوان سال گُزریمٕژ۔ اللہ تعالیٰ کٔرِن تٔمِس قبر پرنور، لحد کٔرنس پرنور، بیٚیہِ کٔرنس اللہ تعالیٰ یِمن لواحقیٖنن صبر جمیل عطا۔ عبدالرشید ملک دعائے مغفرت والدہ چاچی، پروردگار کٔرِن أمۍ سٕنٛدِس والدس تہِ تہٕ بیٚیہِ کٔرنس أمِس پیٚچنہِ تہِ کٔرِن اللہ تعالیٰ مغفرت، کٔرنکھ جنت الفردوسس اندر جاے۔ سائلہ دعائے مغفرت نوگزشتہ بہن، اللہ تعالیٰ کٔرِن أمِس تہِ کروٹ کروٹ جنت الفردوسس اندر جاے۔ پرویز احمد داس اولاد نرینہ خٲطرٕ حکم، پروردگارا بے اولادن کر اولاد صالح عطا، ییٚمِس سٲنِس بٲیِس تہِ کر اولاد صالح عطا۔ سائلہ دعائے برکت نکاح، پروردگارا یِمن سارنٕے کر نکاحس منٛز برکت عطا، سانٮ۪ن کورٮ۪ن تہٕ سانٮ۪ن گوٚبرن۔ سائلہ آسانی وقت درد زِ، پروردگار کٔرنس اتھ معاملس اندر پنٕنۍ دستگیری، پنُن فضل و کرم۔ سائلہ دعائے خیر و عافیت، کٔرِن أمِس سائلہس تہِ خیر و عافیت عطا۔ بیٚیہِ چھُ دعائے مغفرت محمد رفیق بٹ، محمد عبداللہ ٹھوکر، زوجہ ماسٹر ثناء اللہ خان، زوجہ بشیر احمد ٹھوکر، والدہ شوکت احمد ماتو، عبدالعزیز داس، والدہ محمد یوسف ٹھوکر، زوجہ محمد یوسف بٹ، یِمن سارنٕے کٔرِن لرِ لرِ جنتس اندر جاے۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن تمام یِم تہِ وُنیُک تامتھ گُزریمٕتۍ، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان نٮ۪برٕ کنہِ آسن چھانہٕ پور، راجہٕ پور، یِم چھِو مستحق، یِمن تہِ کٔرزیو معاونت۔ مکمل کروٕ اللہ تعالیٰ تۄہہِ تہِ یتھ دُنیاہس اندر عزت عطا، آخرتس اندر کامیٲبی تہٕ کامرٲنی عطا۔ تۄہہِ سۭتۍ گٔے آز تھوڑا ییٚمہِ لحاظہٕ کمزوری پہمتھ کہِ شامہٕ پتہٕ اوس اصلی، مگر وۄنۍ اوس وٕنکیٚنس مجبوٗری اکھ، یۄس زن یِمن مےٚ پننٮ۪ن ذمہٕ دارن سۭتۍ شیئر کٔر، تہٕ تمہِ لحاظہٕ دیُت اسہِ شامہٕ برونٛٹھٕے تۄہہِ سۭتۍ وٕنکیٚنس أکِس قلیل وقتس منٛز ملاقات، تہٕ انشاءاللہ کوٗشش کرو یُس اسہِ اللہ تعالیٰ ہن ییٚتہِ چھُ دیُتمُت اسہِ عیٖد مِلنُک اکھ پروگرام اکھ نصیٖبس اندر، اگر اللہ تعالیٰ ہن یُہُس یوٚژھ، انشاءاللہ عیٖد مِلنس منٛز کرو تۄہہِ سۭتۍ تفصیٖلاً ملاقات۔ رب العالمین کٔرنیو خیر و عافیتس اندر جاے، بیٚیہِ کٔرنیو رٔچھنیو اللہ تعالیٰ آفات و بلیاتن اندر۔ بیٚیہِ یِم زن میٲنۍ رشتہٕ دار تہِ، چاہے میون پِترٕ لال یا میٲنۍ پیٚچِنۍ یا باقٕے تُہنٛدۍ احباب و اقارب گُزرے، تِمن سارنٕے کٔرِن کروٹ کروٹ جنتس اندر جاے۔ اسہِ ہٲیِن بچن ہُنٛد بہار، بیٚیہِ ہٲیِن اہل و عیالُک بہار، شامل امتحان یِم گوٚبرۍ تِمن کٔرِن کامیاب و کامران، سارنٕے مسلمانن کٔرِن رٕژر تہٕ خیر عطا۔ 1650 عمر عبداللہ باپتھ دعائے مغفرت، والد مرحوم، اللہ تعالیٰ کٔرِن أمِس جنت الفردوسس اندر جاے، بیٚیہِ کٔرِنس اللہ تعالیٰ دیٖدار بہ مشرف۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان دعائے شفا۔ سہیل احمد ماتو کٔرنس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ اللہ تعالیٰ کٔرِن اسہِ خۄشک سٲلی نِش نجات عطا، خۄشک سٲلی نِش دِیِن نجات، خۄشک سٲلی نِش دِیِن نجات۔ پروردگار کٔرِن اسہِ رحمتِ باران سۭتۍ مالا مال، رحمتِ باران سۭتۍ مالا مال۔ پروردگارا، سانٮ۪ن فصلن کر رٲچھ، سانٮ۪ن باغاتن کر رٲچھ، سانٮ۪ن زینن والٮ۪ن کر رٲچھ، اَنن والٮ۪ن کر رٲچھ، تولن والٮ۪ن کر رٲچھ۔ اسہِ دِ ییٚمہِ خۄشک سٲلی نِش نجات، اسہِ کر پننہِ رحمت سۭتۍ مالا مال، پننہِ کرمہٕ سۭتۍ مالا مال، پننہِ فضلہٕ سۭتۍ مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم۔